پاورو أنۍ تھم مےٚ سِتم، گام چھُے پرٛاران تم، تَگسی ژےٚ پھرٛٮ۪سٕے ترٛتم، کر سا نا سرکار سوزے۔ لٲن ویٖنن دگ تُل بہٕ شانن، کھالان چھِ بِل آسمانن۔ چھِنہٕ گرٛین کُنہِ ییٚتہِ تارے، سٲری پرٛاران چھِ وارے۔ نو وسا یِمن ترٛٹھ یِمن لٲن ویٖنن۔ نو یِم چھِ أسۍ دِوان یَتھ مسیامَس منٛزٕے پاور۔ نو اَسہِ مسیامَس اوس پاور ضوٚرَتھ، تُہۍ چھِو أسۍ دِوان پاور۔ ییٚمہِ دۄہ پانہٕ یہِ ہولی چھِکھ آسان، بیٚیہِ چھکھ دیوالی چھکھ آسان، تَمہِ دۄہ چھِ تھاوان 24 گٲنٛٹہٕ پاور۔ ڈیڈ، کینٛہہ چھُنہٕ پرواے، پاور۔ ڈیڈ کیٛاہ چھُکھ وَنان؟ پاور مہ بَر ژٕ تکلیٖف کینٛہہ، یِمن چھُ عادت نا۔ ییٚمہِ ساتہٕ تہِ ماہِ رمضان یِیہِ، پاورس چھِ یِم مٔنٛزی دِوان کٹ۔ وۄنۍ وَنہوکھ تہٕ وَنہوکھ کیٛاہ؟ ییٚتہِ چھِ سرکارٕے فیل تہٕ لگہِ ہا لٲن ویٖنن تہِ خطا کُن۔ نو کیٛاہ وَنہٕ بہٕ یِمن، اختیارس چھِنہٕ یِوان پاور، بیٚیہِ چھِنہٕ یِوان سحر ٹایمس پاور۔ نو تِمنٕے دۄن ٹایمن ٲسۍ مےٚ پاور تھاوان۔ اَدٕ راتھ چھےٚ پتہ کیٛاہ گوٚو؟ کیٛاہ گوٚو؟ نو، ییٚلہِ بہٕ افطارس بیوٗٹھُس نہ، سحر نہ اوس افطارس کیٛاہ، افطار گوٚمُت راتھ، افطارس چھُ گاشی آسان۔ اَوٕ ہَو۔ تَمہِ ساتہٕ ہے ؤنجہِ گاشی کھٮ۪مو۔ ہاں۔ سحرنس کٔرٕکھ کٲم۔ اَوا۔ ییٚلہِ پاور نیوٗکھ، لگیا ؤنجِس، لگیا بلاے کیٛاہ وَنَے، کُم گام وَنَے۔ اَتھ کیٛاہ وَنان، یُتھُے مےٚ بَتہٕ میوٚنٛڈ ہۄژاو ترٛاوُن، تیُتھُے نیوٗکھ پاور۔ پَتہٕ؟ پَتہٕ ییٚلہِ أسۍ شمع گاش زول نا مےٚ گوٚمُت، یُتھُے وۄنۍ پاور ترٛووُکھ تھوڑا، لگیا ؤنجِس، مےٚ تھوٚومُت بٲے سُنٛد کھور ٲسَس منٛز۔ نو گوٚکھا جانمرگ سا، میون کھور چھُ اوسمُت، مےٚ دوٚپ مےٚ کیٛاہ دَند تٔرمٕتۍ کھورَس۔ اچھا، اچھا، تو نو، وٕچھ بہٕ ؤسِو ترٛٹھ، مےٚ دوٚپ خبر کیٛاہ ییٚلہِ نہٕ گاشی اوس، گوٚکھا گاش۔ وۄتھ لگا۔ گاشی اوس۔ ژٕ کر وۄنۍ کٲم اکھ۔ ہاں۔ وۄنۍ چلہِ نہٕ اَتھ کِہیٖنۍ۔ اَتھ چلہِ نہٕ کِہیٖنۍ۔ ژٕ کر کٲم، ژٕ اَن مٔٹی گرٕ، أسۍ کٕنو سۄے، أسۍ اَنو تٔتھۍ سولر سسٹم، أسۍ لاگو گرے پاور۔ ڈیڈ، ژےٚ چھےٚ پتہ؟ کیٛاہ؟ دَپان، اَتھ چھُ فیوٗز سڑیومُت۔ أسۍ کرو کٲم، أسۍ گژھو ژٕ تہٕ بہٕ، أسۍ دِمو اَتھ فیوٗز۔ اگر ژٕ مانکھ۔ أسۍ دِمو اَتھ فیوٗز پانے۔ بہتر تہٕ افضل گژھِ تی۔ وۄنۍ ووت اَتھ پاورس لگو پتہٕ۔ ہاں؟ ہتو وۄنۍ موج کَرِ مےٚ بدل، تو چون تہِ سہلٕے۔ ہاں، ترٛٹھ چھے۔ مگر مےٚ چھِ وۄنۍ خانٛدر کران۔ وَلو، وَلو۔ ڈیڈ، اکھ کتھ وَنے ژےٚ بہٕ۔ کیٛاہ؟ مےٚ باسہِ یہِ پلاس تُلُن سۭتۍ۔ نو، ژٕ چھُکھ بیکل گوٚمُت۔ کیٛازِ؟ مےٚ چھِ اَتھے سنٛگلات، ژےٚ چھےٚ پَے یِمو اَتھو۔ یہِ نہ نی ژےٚ پاور منٛز، ییٚلہِ ژٕ پاور منٛز تھپھ کَرکھ۔ یہِ مٔٹ چھِنہ پاور مٔٹ، یہِ چھِ یِمن اَتھن پٮ۪ٹھ أنمٕژ، یِمن اَتھن پٮ۪ٹھ چھَم أنمٕژ۔ مےٚ چھِ پَتہ لگہِ، مےٚ چھِ پَتہ، مےٚ چھِنہ ماجہِ، ییٚلہِ ژےٚ موج کرنٛٹٕے چھےٚ دِوان، یَتھ منٛز چھِ پَتہٕ چلان کیٛاہ، وٕنکیٚن یہِ پاور منٛز۔ خانٛدارن چھِ آسان سارنٕے۔ اَتھ وَنان پاور مٔٹ، أمۍ چھِنہٕ کٕمَن کٕمَن جانوَرن مورمُت، پَتہٕ وَنی ژےٚ۔ پَکھ ژٕ، بہٕ ہاوَے ژےٚ آز پَنٕنۍ، ییٚلہِ بہٕ فیضَس کَرٕ یِتھ پٲٹھۍ تھپھ، ہاں۔ بہٕ اَنہٕ کٔڑِتھ بہٕ فیض۔ ہتو ڈیڈ۔ مگر ژٕ چھُکھ وَنان بیکلٲزی۔ تو پاورس کران کہِ ڈایریکٹ تھپھ۔ ژٕ کیٛاہ ووٚتھمُت، ژٕ چھُنہٕ کَتھٕے۔ مےٚ چھُنہ خوٗن ہُہ قٕسٕم۔ کُس قٕسٕم؟ سُہ کھسان ہُمے چھُ آسان، یَتھ نا گرٛٮ۪لٕے کران۔ پنجن چھُ آسان، پنجن۔ سُے قٕسٕم۔ جانور گوٚوُکھ۔ ہاں۔ باسان بہٕ کرٕ کٲم اکھ۔ کیٛاہ؟ بہٕ ژھٕنکھ پول کھٔنِتھ۔ نہ، جانور گٔے آنٛگنَس منٛز۔ فیوٗز گوٚو یور، اَتھ کیٛاہ چھُ کَرُن ژےٚ؟ اَتھ کیٛاہ تُل لاگ تیٚلہِ فیوٗز، ییٚتہِ ووت بہٕ چھُس کران اَتھ سۭتۍ تھپھ۔ مولوی سوزن اور، پانہٕ کر سا تھپھ۔ مگر ڈیڈ چھُ بَڑٕ خۄد غرض اِنسان۔ ژےٚ ووت گرِ، بہٕ کرٕ پلاس ورٲے، تہٕ تیٚلہِ آسہِ مےٚ پلاس اوٚنمُت سۭتۍ۔ نہ، پلاس کیٛاہ، اَتھ سۭتۍ کٹ کرُن۔ مگر ڈیڈ بَڑٕ خۄد غرض چھُکھ ژٕ۔ مےٚ چھِ ایکسپیٖریَنس اَمِچ۔ اگرے بہٕ چھُس بُزرگ، اگرے ژٕ کرکھ نہٕ تھپھ، ہاں۔ اَتھ گژھِ نہٕ کِہیٖنۍ۔ اگرے بہٕ کرٕ تھپھ، مےٚ رَٹہِ أتی، بہٕ چھُس نہ وۄنۍ بُزرگ۔ وۄنۍ کرس بہٕ خۄداے سٕنٛدِ طرفہٕ، مگر اگر بہٕ پاورس لگے، بہٕ چھُسے وارِ۔ نہ، اَتھ کیٛاہ گژھِ؟ نیرٕ ژٕ ہتو۔ یہِ پننہِ زُوَس کھوژان۔ بہٕ کرے کٲم، بہٕ لاگے ہَچہِ سۭتۍ، مےٚ چھُ یوٗت، ژےٚ چھُے پانہٕ خانٛدر کوٚرمُت۔ لاگ جلدی، لاگ جلدی۔ اے خۄدایا، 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 اے خۄدایا، خۄدایا۔ بہٕ کھوژ، یوٗتاہ نہ گژھِ کھوژُن، لاگ، لاگ، لاگ۔ ژےٚ چھُے خانٛدر کٔرِتھ، مےٚ خانٛدر تہِ چھُ کرنَے۔ اَتھ کیٛاہ گژھِ؟ اَتھ نہ چھُنہٕ کینٛہہ، اَتھ گژھِ پاور، مےٚ چھُنہٕ وَنان، اَتھ کیٛاہ گژھِ پاور؟ نو ؤسِیا ترٛٹھ، نو۔ توٚپ پیوٚو۔ مےٚ وَنیٛاوُے ژےٚ گۄڈَے ترٛٹھ۔ وٲے۔ تھو ڈیڈ۔ پیوٚو اَتھِس تاوَن۔ توٚپ پیوٚو ترٛٹھ یِمَن لٲن مِلان۔ یَتھ پیوٚو ترٛٹھ اَتھِس۔ دَپان، یہِ گوٚو پاور، یہِ گوٚو تاوَن، أسۍ ہے دۄنوَے مٲے بٲے گٔے اَسہِ ختم۔ نار اَتھ، نار اَتھ۔ پَکھ گَرٕ۔ اما کوٚت گٔے یہِ جانمرگ؟ افطارس خٲطرٕ اَنے مےٚ یہِ سامان، اَنہِ ترٛیش اَنہِ ہا۔ وۄنۍ روٗدۍ افطارس یہِ 15 مِنٹ۔ اوہ، اوہ، اوہ۔ مَتہِ لوٚگُس بہٕ آز۔ رَٹ سا ہے ڈیڈ۔ یہِ ہسا گوٚو افطارس خٲطرٕ سامان۔ نو، ہٮ۪نٛد وٮ۪نٛد کَتہِ چھُے؟ اَنان چھُکھ نا ہٮ۪نٛد وٮ۪نٛد ییٚتہِ؟ اَنان چھُکھ نا ہٮ۪نٛد، آز چھِ موج رَنان سیُن، سُہ آسہِ نی گٲلِتھ، دوٚپُن اگر ترٛیٚیہِ گرٛاس چھُ کھیوٚن تہٕ چیٚیِن۔ تُل، کۭژاہ کار ہُہ گٔیہِ یِمَن؟ 20 سیکنڈ، 20 سیکنڈ، جلدی وَل جلدی سا۔ کوٚرکھو؟ پاورے گوٚو مےٚ، گِلاس تہِ گوٚو دۄدَس، مےٚ أتھی یِوان، بہٕ کَتہِ چھُس؟ نو، مےٚ کھور کیٛازِ ہَوہَس منٛز مےٚ نو؟ نو، نو، کیٛاہ سُچا وُچا دِ۔ بہٕ کیٛاہ سُچ دِمے؟ آو۔ آو۔ نو، گوٚکھا جان مرگ۔ ترٛاوان مےٚ مٲژُن پور روٚٹمُت چھُ، نکھٕ مُکاے نٮ۪بر۔ نو، اوس کتھ ترٛٹھ، نو، یِمے چھِ وٕنکیٚنس پاوان۔ نو، وۄنۍ تھاوِ ہا نہٕ کینٛہہ۔ بہٕ آز گژھٕ وۄنۍ، آز گژھٕ بہٕ سیوٚد دفترس۔ نو، تتہِ کیٛاہ کرِ دفتر وٲلۍ؟